پیارے بچو، السلام علیکم۔ کلاس تھٲڈ پرٛایمری، سبجکٹ چھِ اُردو۔ بچو، أسۍ چھِ اَتھ منٛز عنوان پران حبہ خاتوٗن۔ آز کرو اَتھ منٛز أسۍ سوال نمبر 2۔ یہِ کیٛاہ چھِ؟ سوالن ہُنٛد چھُ اَسہِ مۄختصرے جواب لیکھُن، مختصر جواب لکھیے۔ یہِ چھِ سوال نمبر 2 تہٕ یہِ چھِ اَسہِ کرُن۔ گۄڈٕنیُکُے پارٹ چھِ اَتہِ، گۄڈٕنیُک پارٹ کیٛاہ چھِ؟ حبہ خاتون کا اصلی نام کیا تھا؟ دَپان حبہ خاتوٗن ہُنٛد اصلی ناو کیٛاہ اوس؟ تَسُنٛد اصلی ناو کیٛاہ اوس، سُہ چھُ اَسہِ لیکھُن۔ یہِ چھُ تۄہہِ پوٚرمُت تہٕ مےٚ چھُ ووٚنمُت تہِ راتھ سبقَس منٛز اَمیُک معنی، حبہ خاتوٗنہِ ہُنٛد اصلی ناو کیٛاہ اوس۔ یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ یاد روٗدمُت، تُہۍ وٕچھِو تہٕ تۄہہِ یی پانَے سَمٕجھ أمۍ سُنٛد ناو کیٛاہ اوس، اصلی ناو کیٛاہ اوس۔ اَمیُک جواب تھٲیِو تُہۍ نظر۔ حبہ خاتون کا اصلی نام زوٗن تھا۔ کیٛاہ اوسُس اصلی ناو؟ زوٗن۔ شاباش، وۄنۍ آسہِ تۄہہِ روٗدمُت یہِ یاد۔ حبہ خاتون کا اصلی نام کیا تھا؟ حبہ خاتون کا اصلی نام زوٗن تھا۔ یہِ چھُ اَمیُک جواب۔ پَتہٕ چھِ بیٛاکھ پارٹ، شاباش، پارٹ نمبر 2 کیٛاہ چھِ وَنان؟ حبہ خاتون کہاں پیدا ہوئی؟ دَپان حبہ خاتون کہاں پیدا ہوئی؟ پیدا مطلب گوٚو یہِ کَتہِ ٲس زامٕژ۔ شاباش۔ یہِ کیٛاہ چھِ دوٚیِم پارٹ، حبہ خاتون چندہار پامپور میں پیدا ہوئی۔ کَتہِ ٲس یہِ زامٕژ؟ چندہار پامپرَس منٛز ٲس یہِ حبہ خاتوٗن زامٕژ۔ پَتہٕ چھِ پارٹ نمبر 3۔ حبہ خاتون کے باپ کا نام کیا تھا؟ حبہ خاتون کے باپ کا نام کیا تھا؟ یہِ چھِ ترٛیٚیِم پارٹ وَن، دَپان حبہ خاتوٗنہِ ہٕنٛدِس مٲلِس کیٛاہ اوس ناو؟ شاباش، تۄہہِ آسہِ اَصٕل پٲٹھۍ پَتہ تَسٕنٛدِس مٲلِس کیٛاہ اوس ناو۔ شاباش، ییٚکیٛاہ بہٕ وَنمو تۄہہِ۔ حبہ خاتون کا باپ کا نام عبدی رٲتھر تھا۔ کیٛاہ اوسُس ناو؟ عبدی رٲتھر۔ بیٚیہِ پَرٕ بہٕ، حبہ خاتون کے باپ کا نام عبدی رٲتھر تھا۔ یَتَتھ چھُ یہِ کا، اَتَتھ چھُنہٕ یہِ کا کینٛہہ، اَتَتھ چھُ کے لیکھُن۔ یہِ چھُ اَمہِ جایہِ کے۔ حبہ خاتون کے، مےٚ چھُ لیوٗکھمُت کا، سوری، اَمہِ جایہِ چھُ کے لیکھُن۔ حبہ خاتون کے باپ کا نام عبدی رٲتھر تھا۔ پَتہٕ چھِ سوال نمبر 4۔ شاباش، سوال نمبر 4 کیٛاہ چھِ؟ زوٗن کو حبہ خاتون کا نام کس نے دیا؟ دَپان زوٗن، أمِس چھُ اصلی ناو چھُ أمِس زوٗن حبہ خاتوٗن۔ دَپان أمِس کٔمۍ دیُت یہِ حبہ خاتوٗن ناو؟ أمِس کٔمۍ کوٚر پَتہٕ یہِ حبہ خاتوٗن ناو؟ یہِ چھُ بیٛاکھ سوال، سوال نمبر 4۔ بیٚیہِ پَرٕ بہٕ، زوٗن کو حبہ خاتون کا نام کس نے دیا؟ دَپان زوٗنہِ کٔمۍ دیُت یہِ حبہ خاتوٗن ناو؟ جواب اَمیُک، ژوٗرِمیُک جواب۔ زوٗن کو حبہ خاتون کا نام پمپور کے صوفی بزرگ، پمپور کے صوفی بزرگ خواجہ مسعود رحمۃ اللہ علیہ نے دیا اور وہ اس نام سے مشہور ہوئی۔ دَپان أمِس ہسا دیُت أکۍ پمپورٕکۍ بُزرگ اکھ اوس، صوفی بُزرگ اکھ، تَس کیٛاہ اوس ناو؟ خواجہ مسعود رحمۃ اللہ علیہ نے دیا۔ دَپان پَتہٕ اور وہ اسی نام سے مشہور ہوئی۔ پَتہٕ ہسا گٔے سۄ اَمی ناوٕ سۭتۍ، حبہ خاتوٗن ناوٕ سۭتۍ ہسا گٔے سۄ پَتہٕ مشہوٗر۔ یہِ اوس سوال نمبر 4۔ تُہۍ وٕچھِو سوال نمبر 5 کیٛاہ چھِ وَنان۔ دَپان حبہ خاتوٗن کشمیر کی ملکہ کیسے بنی؟ دَپان یہِ حبہ خاتوٗن کِتھ کٔنۍ بنے پَتہٕ کشمیٖرٕچ ملکہ؟ حبہ خاتوٗن کِتھ پٲٹھۍ بنے کشمیٖرٕچ ملکہ؟ یہِ تہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ پَتہ۔ یہِ چھُ مےٚ راتھ ووٚنمُت تۄہہِ سبقَس منٛز، سُہ کِتھ پٲٹھۍ بنے، تٔمۍ کیٛاہ کوٚر، سُہ بنے کشمیٖرٕچ ملکہ۔ تُہۍ تھٲیِو نظر اَمیُک جواب، سوال نمبر 5ُک۔ حبہ خاتون نے اس وقت کے حکمران، کُس اوس تَمہِ وقتُک حکمران؟ شاباش، یوسف شاہ چک کے ساتھ شادی کر لی تھی۔ أمۍ کَس تَمہِ وقتہٕ کِس حکمرانَس سۭتۍ، تَمہِ وقتُک بادشاہ اوس سُہ، تَس کیٛاہ اوس ناو؟ تَس اوس ناو یوسف شاہ چک۔ دَپان أمِس سۭتۍ ہسا کوٚر أمۍ خانٛدر۔ کٔمۍ کوٚر أمِس سۭتۍ خانٛدر؟ حبہ خاتوٗن ییٚلہِ أمِس سۭتۍ خانٛدر کوٚر، أمِس حکمرانَس سۭتۍ، یوسف شاہ چکَس سۭتۍ، تہٕ جس کی وجہ سے وہ کشمیر کی ملکہ بنی۔ اَمی وجہ سۭتۍ بنے پَتہٕ، تِکیٛازِ ہُہ اوس بادشاہ، تہٕ یہِ کیٛاہ بنے پَتہٕ؟ بادشاہ سٕنٛز خانٛدارِنۍ کیٛاہ چھِ وَنان؟ رانی یا بادشاہ کی بیوی، تٔسۍ چھِ وَنان رانی۔ تَوَے ہسا بنے بادشاہ بایَس أسۍ وَنان چھِ کٲشِر پٲٹھۍ۔ یہِ بنے تَوَے پَتہٕ یِم کشمیٖرٕچ ملکہ، تِکیٛازِ ییٚلہِ أمۍ یوسف شاہ چکَس، اَمہِ وقتہٕ کِس حکمرانَس سۭتۍ خانٛدر کوٚر، تَمہِ پَتہٕ بنے یہِ کشمیٖرٕچ ملکہ۔ بیٚیہِ پَرٕ بہٕ، حبہ خاتون نے اس وقت کے حکمران یوسف شاہ چک کے ساتھ شادی کر لی تھی، جس کی وجہ سے وہ کشمیر کی ملکہ بنی۔ اوٚوا وۄنۍ سَمٕجھ؟ تۄہہِ آسہِ اَصٕل پٲٹھۍ وۄنۍ سَمٕجھ آمُت، یہِ کِتھ پٲٹھۍ بَنے کشمیٖرٕچ ملکہ حبہ خاتوٗن۔ تہٕ یہِ ییٚلہِ أمۍ ہُمِس سۭتۍ خانٛدر کوٚر، أمِس بادشاہَس سۭتۍ، تَمہِ وقتہٕ کِس بادشاہَس سۭتۍ، تَمہِ پَتہٕ ہسا بَنے یہِ کشمیٖرٕچ ملکہ۔ تہٕ وۄنۍ آسہِ تۄہہِ اَصٕل پٲٹھۍ یہِ تہِ یاد روٗدمُت، حبہٕ خاتوٗنہِ ہُنٛد اَصلی ناو کیٛاہ اوس؟ یِہوٚے اوس، یِتھَے پٲٹھۍ اوس یہِ سوال۔ یا حبہٕ خاتوٗن کَتہِ ٲس زامٕژ؟ یا حبہٕ خاتوٗنہِ ہِنٛدِس مٲلِس کیٛاہ اوس ناو؟ یا أمۍ سُنٛد زوٗن اوس أمِس اَصلی ناو، تہٕ حبہٕ خاتوٗن کٔمۍ دیُت أمِس یہِ ناو؟ أمِس کٔمۍ کوٚر حبہ خاتوٗن ناو؟ یِمَے ٲسۍ أزِکۍ سوال۔ یِم آسَن تۄہہِ اَصٕل پٲٹھۍ وۄنۍ یاد روٗدۍمٕتۍ۔ تہٕ یِم ٲسۍ سوال پانٛژھ۔ یِم چھِ آسان لیکھٕنۍ تہِ، پَتہٕ چھِ آسان سۭتۍ سۭتۍ یاد تہِ کَرُن۔ بیٚیہِ پَرٕ بہٕ، بیٚیہِ دِمو بہٕ بیٛاکھ تعلیٖم، تُہۍ تھٲیِو نظر۔ سوال نمبر 1، حبہ خاتون کا اصلی نام کیا تھا؟ جواب، حبہ خاتون کا اصلی نام زوٗن تھا۔ کیٛاہ اوس أمِس اصلی ناو؟ حبہ خاتوٗن کیٛاہ اوس اصلی ناو؟ شاباش، حبہ خاتون کا اصلی نام زوٗن تھا۔ تَسُنٛد اصلی ناو اوس زوٗن۔ شاباش۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ، حبہ خاتون کہاں پیدا ہوئی؟ حبہ خاتون چندہار پامپور میں پیدا ہوئی۔ بیٛاکھ ترٛیٚیِم، حبہ خاتون کے باپ کا نام کیا تھا؟ حبہ خاتون کے باپ کا نام عبدِ رٲتھر تھا۔ بیٛاکھ سوال ژوٗرِم، ژوٗرِم پارٹ، زوٗن کو حبہ خاتون کا نام کس نے دیا؟ زوٗن کو حبہ خاتون کا نام پامپور کے صوفی بزرگ خواجہ مسعود رحمۃ اللہ علیہ نے دیا اور وہ اس نام سے مشہور ہوئی۔ پوٗنٛژِم سوال، حبہ خاتون کشمیر کی ملکہ کیسے بنی؟ جواب، حبہ خاتون نے اس وقت کے حکمران یوسف شاہ چک کے ساتھ شادی کر لی تھی، جس کی وجہ سے وہ کشمیر کی ملکہ بنی۔ بس یِمَے سوال۔ تہٕ آز کرو ییٖتی، صُبحَس کرو أسۍ سوال نمبر 3۔ تہٕ بِہِو خۄدایَس حوالہٕ، اللہ حافظ۔